السلام علیکم۔ خٲر مقدم چھُو تُہۍ سانہِ یَتھ یوٗٹیوٗب چَنلہِ منٛز، یَتھ ناو چھُ مام کِچن سِکِل۔ آز کَرو أسۍ تۄہہِ سۭتۍ کٔشیٖرِ ہِنٛز اَکھ سۄ ریسِپی شِیَر، یۄس زَن سانٮ۪ن باغَن تہٕ وارٮ۪ن منٛز پانَے کھَسان چھِ، ییٚمیُک زَن ناو چھُ أبِج۔ یہِ أبِج بَناوٕنۍ چھِ واریاہ زیادٕ سَہَل تہٕ آسان۔ اَمہِ خٲطرٕ دِمو أسۍ گۄڈٕ اَتھ أبجہِ اَکھ پھٕکَر، تِکیٛازِ یُس اَتھ یہِ ژۄکٮ۪ر ماز چھُ آسان، یہِ نیرِ اَتھ نٮ۪بَر۔ یہِ زیادٕ ژوٚچ أبِج چھَنہٕ یِوان کھٮ۪نہٕ کِہیٖنۍ تہِ۔ اَتھ دِژ اَسہِ اَکھ پھٕکَر، وۄنۍ ترٛاوو أسۍ یہِ تُرنِس آبَس تَل تہٕ چھَلوون۔ یَپٲرۍ کِنۍ لوگ اَسہِ أکِس بانَس منٛز تیٖل۔ اَتھ تیٖلَس اَصٕل پٲٹھۍ سٕموک نیٖرِتھ، وۄنۍ ترٛاوو أسۍ اَتھ منٛز کینٛہہ رۄہن پھٔلۍ۔ رۄہنَس تھوڑا رنٛگ چینج گٔژھِتھ، وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ أبِج۔ یہِ أبِج تَلوون أسۍ اَصٕل پٲٹھۍ۔ سۭتی ترٛاووس نُن چمچہٕ اَکھ پنٛنہِ ٹیسٹہٕ حِساب۔ اَتھ أبجہِ لوٚگ تیٖل نیرٕنۍ نیٚبٕرۍ کِنٮ۪تھ۔ اَتھ سٹیجَس منٛز ترٛاوو أسۍ اَتھ منٛز ٹھوٗل زٕ پھٕٹرٲیِتھ۔ اَتھ چھُ اَمہِ سۭتۍ واریاہ زیادٕ ٹیسٹ گژھان۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز بٲدیان پوڈَر اَکھ چمچہٕ۔ وۄنۍ کَرو أسۍ اَتھ منٛز مرژٕوانٛگَن زٕ چمچہٕ ایڈ، بیٚیہِ لیٚدرِ زٕ چمچہٕ، بیٚیہِ ترٛاووس گرم مصالہٕ اَکھ چمچہٕ۔ وۄنۍ کَرو أسۍ یہِ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکس۔ اَتھ پرٛوسیسَس منٛز کَرو أسۍ اَتھ منٛز آبہٕ اوٚڑ کَپ ایڈ تہٕ تھاووس پٮ۪ٹھ ٹھانٛڈ۔ یہِ ٹھانٛڈ اَتھ تھوٚد تُلتھٕے گٔیہِ سٲنۍ أبِج تیار۔ مےٚ چھِ اُمید زِ تۄہہِ اوس سون أزیُک ویٖڈیو پسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دیٖزیو کمنٹ باکسَن منٛز پَنُن فیٖڈبیک۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔